اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم پیارے بچو۔ چوٗنٛکہِ أسۍ ٲسۍ پَران یہِ لیسن یَتھ ناو چھُ درخت کی پکار، تہٕ أڑہنا پَرے اَسہِ یہِ، آز پَرو أسۍ اَمہِ برٛونٛہہ کُن۔ آز چھُ اَسہِ پَرُن پیج نمبر 17 پٮ۪ٹھ۔ سٲری یہِ ویٖڈیو وٕچھِنہٕ وِزِ کھوٗلزیو سٲری یہِ کِتاب، أتی پَکنٲوزیو اوٚنٛگٕج پَنٕنۍ سۭتۍ سۭتۍ، بہٕ پَرٕ۔ اتنے میں حامد کی آنکھ لگ گئی اور اس نے خواب دیکھا کہ درخت ڈرا ڈرا اور سہما سہما سا ہے۔ درخت: حامد، کیا آپ میرے دوست بنو گے؟ حامد: جی ہاں، کیوں نہیں؟ درخت: تو پھر میری مدد کرو۔ حامد: مدد؟ کیسی مدد؟ درخت: لوگ ہم پر ظلم کرتے ہیں، بڑی بے دردی سے کاٹتے ہیں۔ دیکھو، میں ابھی چھوٹا ہوں، کچھ لوگ مجھے بھی کاٹنے پر تلے ہیں۔ حامد: لوگ ایسا کیوں کرتے ہیں؟ درخت: کوئی آگ جلانے کے لیے، کوئی فرنیچر بنانے کے لیے، کوئی مکان تعمیر کرنے کے لیے ہمیں کاٹتا ہے۔ حامد: تو میں کیا کر سکتا ہوں؟ اوٚتام پَرو گوٚبُر آز۔ البتہ ڈِفکَلٹ وٲڈٕس یِم زَن چھِ، تِم کٔڑۍزیوکھ، تِم وٕچھزیوکھ، تِمَن یہِ ہا یہِ تھٲیزیو اَنڈَرلایِن کٔرِتھ۔ پَتہٕ یُس أسۍ فون کَران چھِ، ییٚلہِ أسۍ یہِ ہا یہِ وایِس یَتھ کالہِ پٮ۪ٹھ پَرناوان چھِ، تَمہِ ساتہٕ ٲسۍزیو وَنان تِم اَسہِ۔ اتنے میں حامد کی آنکھ لگ گئی۔ راتھ پَریو اَسہِ کہِ حامدَس ہسا اوس میچ، سُہ ہسا اوس مٲدانَس منٛز، سُہ ہسا اوس سۭتۍ سۭتۍ مست پٲٹھۍ گِنٛدان۔ تِم ہسا تھٔکۍ تَتہِ واریاہ۔ پَتہٕ اوس حامد گَرٕ کُن پَکان، اَتہِ وٕچھ أمۍ اَکھ سایہِ دار کُل اَکھ، أمۍ ترٛوو أتھۍ تَل، یہِ بیوٗٹھ أتھۍ کُلِس سۭتۍ، أتھۍ منٛز پیٚیہِ، اتنے میں حامد کی آنکھ لگ گئی، أتھۍ منٛز پیٚیہِ أمِس حامدَس نِندٕر۔ اور اس نے خواب دیکھا، تہٕ أمۍ ہسا وٕچھ خواب کہ درخت ڈرا ڈرا اور سہما سہما ہے، کہِ أمۍ ہسا وٕچھ یہِ کُل بَڑٕ کھۄژوُن، کھۄژان کھۄژان وٕچھُن یہِ، یہِ وٕچھُن کھوٚژمُت یہِ کُل۔ کُل چھُ وَنان حامدَس، کیٛاہ چھُس وَنان؟ کیا آپ میرے دوست بنو گے؟ کیٛاہ حامد، ژٕ بَنکھا میون دوست؟ حامد چھُ وَنان، جی ہاں، آ، بہٕ ہسا بَنہٕ چون دوست۔ حامد: تو پھر میری، درخت، تو پھر میری مدد کرو۔ کُل چھُ وَنان، اگر ژٕ میون دوست بَنَکھ، تیٚلہِ کر ژٕ میون مدد۔ حامد گوٚو پریشان، تِکیٛازِ یہِ چھُ دَپان، کُلِس کیٛاہ مدد کَرٕ بہٕ؟ حامد: مدد؟ کیسی مدد؟ کیٛاہ مدد ہٮ۪کَے ژےٚ بہٕ کٔرِتھ؟ درخت، کُل چھُ وَنان یورٕ، لوگ ہم پر ظلم کرتے ہیں، کہِ لوٗکھ ہسا چھِ یِوان، یِم ہسا چھِ اَسہِ پٮ۪ٹھ ظُلم کران، بڑی بے دردی سے کاٹتے ہیں، اَسہِ سۭتۍ چھِ ژَٹان یِم۔ دیکھو، میں ابھی چھوٹا ہوں، وٕچھ سا، بہٕ ہسا چھُس وٕنہِ لۄکُٹ کُل۔ کچھ لوگ مجھے بھی کاٹنے پر تلے ہیں، کینٛہہ لوٗکھ ہسا چھِ یِوان، تِم ہسا چھِ مےٚ تہِ ژَٹنَس پٮ۪ٹھ وٲتۍمٕتۍ۔ حامد: لوگ ایسا کیوں کرتے ہیں؟ حامد چھُ وَنان، لوٗکھ کیٛازِ چھِ یہِ کران؟ کُل کیٛاہ چھُ واپس وَنان جواب؟ کوئی آگ جلانے کے لیے، کانٛہہ چھُ ژَٹان اَسہِ نار زالنہٕ خٲطرٕ، گَرِ دامبُر زالنہٕ خٲطرٕ۔ کوئی فرنیچر بنانے کے لیے، کانٛہہ چھُ ژَٹان اَسہِ فرنیچر بَناونہٕ خٲطرٕ۔ کوئی مکان تعمیر کرنے کے لیے، کانٛہہ چھُ بَناوان اَسہِ مکان بَناونہٕ خٲطرٕ، کانٛہہ چھُ ژَٹان اَسہِ مکان بَناونہٕ خٲطرٕ۔ حامد چھُ وَنان، تو میں کیا کر سکتا ہوں؟ وَن سا یارا، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ گوٚبُر، اس لیے کُلٮ۪ن ہٕنٛز حفاظت چھِ اَسہِ خٲطرٕ ضروٗری، تِکیٛازِ کُلۍ چھِ اَسہِ واریاہ واریاہ چیٖز دِوان۔ اگر کُنہِ کُنہِ ساتہٕ أسۍ کُل ژَٹو، تِکیٛازِ ضروٗریات تہِ چھُ یورٕ، البتہ تَمہِ پَتہٕ پَزِ اَسہِ تَتھ جایَن بیٛاکھ کُل لٲگِتھ شٮ۪رُن، تاکہِ یِم کُلۍ مۄکلَن نہٕ سانہِ یَتھ زٔمیٖنَس پٮ۪ٹھ کِہیٖنۍ، سٲنۍ زٔمیٖن بَنہِ نہٕ بنجر کینٛہہ۔ وٕچھ گوٚبُر، اَتھ منٛز یُس زَن اِمپاٹنٛٹ، یُس زَن وٕلٹہٕ وٕلٹہٕ لفظ تۄہہِ تَگیو نہٕ پَرُن کینٛہہ، سُہ تھٲیِو تُہۍ نوٹ کٔرِتھ، پَتہٕ ییٚمہِ ساتہٕ بہٕ کال کَرٕ، تَمہِ ساتہٕ ؤنِو پَتہٕ مےٚ سُہ لفظ۔ تہٕ ہیٚجو کَڑان کَڑان، ہیٚجو تھٲیزیو توتہِ اَتھ منٛز کیٛاہ کیٛاہ حرف چھُ، کُس کُس حرف سۭتۍ رَلٲیِتھ بَنیومُت چھُ یہِ لفظ، سُہ تھٲیزیو الگ الگ تُہۍ کٔرِتھ، پَتہٕ وَنو بہٕ رَلاوُن کِتھ پٲٹھۍ چھُ۔ شُکریہ۔